ایا مگر چلو جان جان، وٕچھ ژٕ، یہِ گٔے کٲم۔ ییٚتہِ یِم شہرکٮ۪ن یا باقین علاقن منٛز یِم بچہِ، قصبن منٛز چھِ بچہِ، ییٚتہِ زن واریاہن بچن موبایل فون چھُ، لیپ ٹاپ چھُ، گرس منٛز چھُ انٹرنیٹ تہِ چالو، آن لاین کلاسن منٛز چھِ واریاہ بچہِ پران، مگر یِم دوٗر دراز علاقن منٛز یِم بچہِ چھِ، ہاے ہاے، منا یِم ہسا پرُس یِوان یِم، ہے یِمن کٔرۍتو کمیونٹی کلاس چالو۔ منٛزٕ منٛزٕ کریو کیٛاہ تام، مگر پتہٕ چھِ یِمن نیٚنٛدرٕے پٮ۪وان، پتہٕ کھٮ۪وان کتٕے۔ مگر چلو جان، راتس ٲسۍ پتہٕ انٹرنیٹس پٮ۪ٹھ وٕچھان یِم دوٗر دراز علاقن منٛز یِم ماسٹر جان فِشٲنی کران یِمن بچن، پتہٕ بٲگراوان پنُن علم۔ یِہوٚے چھُ آمُت وننہٕ، یہِ علم چھُ تیُتھ نوٗر، یُس زیادٕ زیادٕ پھٔہلایہِ، تیوٗتاہ چھُ أمِس ماسٹرس تہِ ترقی گژھان۔ چلو جان، پتہٕ چھِ الگ کتھ، تنخواہ زن ترِ نہٕ، مگر کم سے کم یِمن بچنٕے واتہِ توتہِ کینٛژھا۔ چلو جان سٮ۪ٹھاہ، بہٕ گژھٕ سٮ۪ٹھاہ خۄش۔ حالانکہِ پرُس چھےٚ یاد، پرُس تہِ کریوکھ یِم کمیونٹی کلاس چالو، مگر پتہٕ گوٚو یتھ چھُنہ ییٚتہِ ژٔنٛڈ منٛز یِوان خبر یتھ، بس یتھ چھُ وٕنہِ ناوا۔ بہرحال بوز منا، بہٕ چھُسے ونان، میانہِ حساب گژھِ آسُن یہِ کمیونٹی کلاس پرٛٮ۪تھ کُنہِ گرس منٛز، پرٛٮ۪تھ کُنہِ محلہٕ حساب۔ گرٕ 10، شُرۍ 10، ماسٹر اکھ، آنگُن اکھ، کمیونٹی کلاس، اینجاے۔ آ، یاد چھُم پٮ۪وان چون سُہ جنت گار بٕڈِبب، تٔمۍ ٲس جنت گار، تِمن دۄہن اوس سُہ کمیونٹی کلاس چلاوان۔ تِمن دۄہن سُہ پانہٕ پران۔ محلہٕ کٮ۪ن شُرٮ۪ن کیٛاہ، وۄپرن محلہٕ کٮ۪ن شُرٮ۪ن کیٛاہ، کلاس کیٛاہ پرناوان، کیٛاہ تلہٕ پتہٕ شلہ کیٛاہ ہیٚچھناوان کیٛاہ تہٕ تعلیٖم کیٛاہ۔ مگر سُہ اوس بچن زندگی ہُنٛد اصلی سبق دِوان بار۔ پرناوان کیٛاہ، لژھِ ہِنٛدۍ پٲٹھۍ ٲسۍ آسان شُرۍ تتہِ ہیٚچھان۔ سُہ اوس نفرٕے تیُتھُے، تٔمِس کیٛاہ ونہٕ ہا، تٔمۍ سٕنٛز دلیری، بہادری، دانشوری، عقلا وزیری، منا تٔمۍ سٕنٛز پڑھٲے کیٛاہ ونَے۔ مےٚ چھُ منا یاد سُہ جنت گار یِمن دۄہن پانہٕ پران اوس۔ تٔمِس ٲس اکثر عادت، سُہ اوس لیٹٕے پانہٕ سکوٗل واتان۔ سٲری بچہِ ٲسۍ صُبحٲے 10 بجہِ یِوان، سُہ اوس شامچہِ 3:30 واتان۔ أڑِس گٲنٛٹس کران سلام علیکم سارنٕے، 4 بجہِ ٲس آسان سارنٕے چھُٹی۔ بہرحال عادت ترٛاوتوکھ نہٕ، اما اکہِ دۄہ آو نہٕ سُہ دۄن ترٛٮ۪ن دۄہن سکوٗل۔ ژوٗرمہِ دۄہ ییٚلہِ شخص آو سکوٗل، ماسٹرن روٚٹ گیٹس پٮ۪ٹھ۔ دوٚپنس، "ہے، ژےٚ غلط جی کا گھر سمجھ رکھا ہے؟ چل کیا رہا ہے بھائی؟ ژٕ کتہِ اوسُکھ یِمن دۄہن؟ ژےٚ چھُے نہٕ احساسٕے؟" چون جنت گار بٕڈِبب، دوٗر اندیش نفر یا باقٕے نفر، تٔمۍ سٕنٛدۍ سوال ٲسۍ آسان الگ، جواب تٔمۍ سٕنٛدۍ الگ، تٔمِس ٲسۍ کُنہِ تہِ وِزِ ہٮ۪کان دٮ۪ماغ منٛز لالی پاپ بٔرِتھ۔ ٹوٗپ، لالی پاپ اوٚڑ۔ چون جنت گار بٕڈِبب ووٚتھُس یورٕ کَمہِ تانۍ آیہِ، دوٚپنس، "سر، مےٚ حض اوسُے بٲرڈ فلوٗ گوٚمُت۔" ہسا ماسٹرس ژٔج کھۄردس میٚژ نیٖرِتھ، ماسٹرن دوٚپُس، "ہے، وَنان کیٛاہ ترٕتھ چھُکھ؟ بٲرڈ فلوٗ چھُ گژھان جانورن، ژٕے وارٕ کر اِنسان چھُس۔" چٲنۍ جنت گار بٕڈِببن کٔر سرٕ پٮ۪ٹھٕ بۄن تام نظر، دوٚپنس، "سر، ژےٚ کتہِ تھوٚوتھس بہٕ اِنسان؟ ژٕے مےٚ دۄہس منٛز 50 لٹہِ چھُکھ آسان ونان، 'راتہٕ منٛگلہٕ، راتہٕ منٛگلہٕ، راتہٕ منٛگلہٕ۔' ییٖتِس کالس چوٹس بٲرڈ فلوٗ۔"